السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھو دوستو بیٚیہِ اَکہِ پھِرِ چھِ تُہُنٛد خٲر مقدم یَتھ میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ ییٚمیُک ناو چھِ نصیٖر آی ٹی. ییٚمہِ چَنلہِ کہِ وسادت کہِ مدتہٕ سۭتۍ ہیٚچھناوو تۄہہِ بہٕ کَمپیوٗٹَر ساینَس. یُتھ وۄنۍ زَن مےٚ لاسٹ ویٖڈیوَس منٛز تۄہہِ سۭتۍ وعدٕ کَریو زِ بہٕ ہیٚچھناوو تۄہہِ کَمپیوٗٹَر پرٛٮ۪کٹِکٔلی یہِ تہِ مےٚ پَتہ چھُ. تہٕ چلو کَرو أسۍ اِنشاء اللہ الرحمٰن. أزیُک یُس گۄڈنیُکُے سون پرٛوگرام آسہِ سُہ آسہِ اٮ۪پلِکیشَن پرٛوگرام. ایپلِکیشن پروگرامس منٛز تِم ٲسۍ گۄڈنِکُے آز مایکروسافٹ آفِس. مایکروسافٹ آفِس چھُ سُہ اکھ پروگرام آسان غرض ییٚتہِ تہِ کانٛہہ یُس تہِ کانٛہہ آفِس چھُ آسان تَتہِ چھُ پیٚوان یہِ ضوٚرتھ. آفِسس منٛز چھِ مین ژور پروگرام آسان. گۄڈنِکُے چھُ آسان مایکروسافٹ وٲڈ، مایکروسافٹ ایٚکسل، مایکروسافٹ ایٚکسس تہٕ مایکروسافٹ پاور پوینٛٹ. تہٕ أسۍ کرو آز سٹارٹ مایکروسافٹ وٲڈ. تہٕ کرو أسۍ یتھ منٛز سٹارٹ گۄڈنیتھٕے ہوم پٮ۪ٹھ. بہٕ ہاوو تۄہہِ یتھ منٛز مایکروسافٹ وٲڈ کِتھ کٔنۍ چھِ سٹارٹ کرُن، کِتھ کٔنۍ چھِ اتھ منٛز فایل بناوٕنۍ، اکھ لۄکٕٹ مۄکٕٹ فایل بناوٕنۍ، تہٕ کِتھ کٔنۍ چھِ سۄ سیو کرٕنۍ، تہٕ پتہٕ کِتھ کٔنۍ یا اگر تتھ ایڈٹنٛگ آسہِ کرٕنۍ تہٕ کِتھ کٔنۍ چھِ یِوان کرٕنۍ. چلو کرو أسۍ تیٚلہِ سٹارٹ تہٕ وٕچھِو تُہۍ یہِ ویٖڈیو. تہٕ بیٚیہِ چھُ اکھ رِکویسٹ تِمن دوستن تامتھ یِم میون ویٖڈیو وٕچھان چھِ، اگر تِمن باسان چھُ کہِ اتھ ویٖڈیوس منٛز چھُ کانٛہہ فٲیدٕ واتان تِمن، تہٕ تیٚلہِ کٔرِو اکھ مہربٲنی، یہِ واتنٲیِو پنٕنٮ۪ن بیٚنٮ۪ن باین سۭتۍ، باقین بیٚنٮ۪ن باین تہِ گژھِ امیُک فٲیدٕ واتُن. کیٛازِ مےٚ ووٚن تۄہہِ اوترٕ تہِ یَتھ پٮ۪ٹھ آسہِ سورُے فری آف کاسٹ. وۄنۍ کانٛہہ اگر وۄنۍ ؤنِو تُہۍ ہے ژےٚ ووٚنُتھ پٔتمہِ لَٹہِ رجسٹریشن، رجسٹریشن چھِ تٔمِس خٲطرٕ یُس ییٚژھِ سٹِفِکیٹ حٲصِل کَرٕنۍ، کیٛازِ کہِ تۄہہِ چھو پَتہٕ ییٚمہِ ساتہٕ تہِ کُنہِ تہِ اِدارَس منٛز أسۍ گژھو دٲخلہٕ کرنہٕ خٲطرٕ تَتہِ چھِ پیٚوان رجسٹریشن فی پے کَرُن. تِتُے آسہِ، باقٕے آسہِ نہٕ کانٛہہ، تاکہِ ایٚکزام ویٚکزام اگرے کٲنٛسہِ آسہِ سٹِفِکیٹ ضوٚرَتھ وَن ایرَس منٛز، تہٕ تَمہِ خٲطرٕ چھُ رجسٹریشن مَسٹ. ویٖڈیو کٔرزیو لایِک تہٕ بیٚیہِ کٔرزیو کٲم، بیٚیہِ ٲسۍزیو شِیر کران، بیٚیہِ ٲسۍزیو پَنٕنۍ راے ضروٗر کوٚمینٛٹ سیٚکشنَس منٛز دِوان. بیٚیہِ اگرے کانٛہہ تہِ کَنفیوٗجَن، کانٛہہ تہِ سوال آسہِ تۄہہِ آسان، بنٛد کٔرِو دِوان کوٚمینٛٹ سیٚکشنَس منٛز. کرو تیٚلہِ أسۍ ٲسۍزیو تُہۍ پرٛیکٹِکل سٹارٹ، تہٕ روٗزِو تُہۍ ویٖڈیوَس تام، ویٖڈیو روٗزیو لاسٹَس نمبر. پَنُن کَمپیوٗٹر سِکریٖن آن، تہٕ اَمہِ پَتہٕ کرو أسۍ کٲم، أسۍ گژھو سٹارٹ مینوَس پٮ۪ٹھ. یَتھ گژھو أسۍ کہِ ییٚتھَس لیکھو أسۍ ٹایپَس منٛز رَنَس پٮ۪ٹھ شاٹ فارمہِ منٛز وِن وٲڈ ڈبلیو آی این ڈبلیو آر ڈی. یہِ گوٚو اَکھ طٔریٖقہٕ. کرو اٮ۪نٹَر أسۍ تہٕ اَتہِ گژھِ مایکروسافٹ وٲڈ اوپُن. یہِ گوٚو اَکھ طٔریٖقہٕ. بیٛاکھ طٔریٖقہٕ تہِ ہاو بہٕ اَنسا، أسۍ کَرو وۄنۍ یہِ کٕلوز. بیٛاکھ طٔریٖقہٕ چھُ گژھُن چھُ سٹاٹ مینوَس پٮ۪ٹھ. اگر وٲڈ آسہِ، وٲڈَس چھِ پہچانٕے آسان ییٚتٮ۪ن ڈبلیو. یہِ گوٚو اَکھ طٔریٖقہٕ. اگر نہٕ تۄہہِ یِتھ کٔنۍ آسہِ پرٛوگرام اَنڈَر یِوان، تیٚلہِ نیرِ آل پرٛوگرامٕز. ییٚتہِ ژھٲنٛڈۍ زِ مایکروسافٹ آفِس، ییٚکیٛاہ چھِ مایکروسافٹ آفِس، کیٛازِکہِ مےٚ چھُ یُس یہِ ؤرجَن چھِ یہِ چھِ 2010. کُنہِ لَٹہِ کَرو أسۍ کَتھ یہِ ؤرجَن چھُ کیٛاہ آسان. اَمہِ پَتہٕ کھول مےٚ مایکروسافٹ وٲڈ 2010. گوٚو دۄیو ترٛیو طٔریٖقو ہوو مےٚ تۄہہِ مایکروسافٹ وٲڈ کِتھ کٔنۍ کَرو بہٕ. یہِ فایل کَرٕنۍ بہٕ تٔمِس کٕلوز، کیٛازِکہِ یہِ چھُ ٹرٛایل ؤرجَن. اَمہِ پَتہٕ چھُ کیٚنٛہہ تہِ لیکھُن ییٚکیٛاہ ییٚتہِ منٛز. گۄڈنیُکُے یُس اَسہِ آو، نۄمَن چھِ أسۍ وَنان پٮ۪ٹھ کَنۍ میٖنوز، فایل چھِ، ہوم چھِ، اِنسٲٹ چھِ. گۄڈنیُک تُلو أسۍ ہوم میٖنو. فار ایٚگزامپٕل، بہٕ لیٚکھٕ کہِ ییٚتہِ منٛز کیٚنٛہہ تہِ، بہٕ لیٚکھٕ مایکروسافٹ وٲڈ چھِ. اگر بہٕ لیٚکھٕ اَکھ لۄکٕٹ مۄکٕٹ ڈیفنِشَن مایکروسافٹ وٲڈ، اِٹ اِز اےٚ وٲڈ پرٛوسیسِنٛگ سافٹ وِیَر. لۄکٕٹ مۄکٕٹ ڈیفنِشَن لیٚکھٕ بہٕ اَتھ، آلموسٹ used in every office. یُتھُے چھُ مےٚ لیٚکھُن. اَمہِ پَتہٕ چھُس بہٕ یَژھان اَتھ بَڑاو بہٕ سایز. بہٕ ہاو تۄہہِ سایز بَڑاونَس منٛز زٕ طٔریٖقہٕ یَتھ منٛز. اَکھ گوٚو گۄڈنٮ۪تھٕے کَرو أسۍ یہِ ٹٮ۪کٕسٹ سِلٮ۪کٹ. سِلٮ۪کٹَس چھُ طٔریٖقہٕ آسان، أسۍ نِمو ییٚکیٛاہ ییٚتہِ نَس یہِ کَرسَر، یَتھ کَرو ییٚتہِ نَس کِلِک. نَتہٕ کَرو کٲم، یہِ تھاوو ییٚتہِ نَس کِلِک. لیفٹ یُس یہِ کِلِک چھُ آسان، ماوسَس چھُ آسان لیفٹ بَٹن، یہِ تھاوو پرٛٮ۪س کٔرِتھ تہٕ پَکناوو دٔچھِنۍ دٔچھِنۍ یوٗتاہ سِلٮ۪کٹ چھُ کَرُن. اَمہِ پَتہٕ چھُ أکیٛاہ ییٚتہِ نَسَن سایز چھُ 10. تُہۍ وٕچھِو باقٕے ییٚتہِ نَس تہِ بَڑٲیِتھ کوٗتاہ چھُ مےٚ بَڑاوُن. سے فار ایٚگزامپٕل 24. مگر سٹایلہِ پٮ۪ٹھ پیوٚو نہٕ کٕہٕنۍ اَثر. سٹایل مطلب گوٚو کِتھ کٔنۍ لیٚکھُن، کَتھ طٔریٖقَس منٛز. ییٚتہِ چھِ کیلِبری. اگر مےٚ یہِ تہِ آسہِ چینٛج کَرُن، بہٕ دِمہٕ اَتھ بَدلہِ اَمہِ سۭتۍ تہِ. ہر کُنہِ سٹایلہِ آسان پَنُن پَنُن سایز. فار ایٚگزامپٕل، بہٕ دِمَن أکیٛاہ ییٚتہِ نَسَن الجیٖرِیَن. تُہۍ وٕچھِو الجیٖرِیَن چھِ اَکھ سٹایل آسان، سۄ یۄس یَتھ منٛز کیٛاہ چھِ اَتھ وَنان، کیپِٹَل چھِ بَناوان سورُے کینٛہہ. یہِ گوٚو اَکھ طٔریٖقہٕ. بیٛاکھ طٔریٖقہٕ گوٚو کَنٹرٛول پٕلَس اے کَرو أسۍ سِلٮ۪کٹ. پَتہٕ چھِ آسان دٔچھِنۍ سایڈٕ اٮ۪نٹَر کی دٔچھِنۍ سایڈٕ، رایٹ سایڈُک لانٛگ برٛیکٹ. کَنٹرول چھُ تھاوُن دَبٲیِتھ. اگر اَسہِ بوٚڑ آسہِ کَرُن، أسۍ ہٮ۪کو أنِتھ اَمہِ پَتہٕ. تُہۍ وٕچھِو أکیٛاہ ییٚتہِ چھِ، بہٕ وَنو تۄہہِ زٕ طٔریٖقہٕ اَتھ منٛز. اَکھ چھِ أکیٛاہ ییٚتہِ نَس سایز 24. فار ایٚگزامپٕل، مےٚ چھُ اَنُن 5 سایز، ییٚتہِ چھُنہٕ کُنہِ جایہِ ایٚویلیبٕل. سُہ کِتھ کٔنۍ کَرو أسۍ؟ أسۍ کَرو سِلٮ۪کٹ کَنٹرول پٕلَس اے، تَمہِ پَتہٕ دَپو رایٹ سایڈُک لانٛگ برٛیکٹ کَنٹرول، تہٕ رایٹ سایڈ لانٛگ برٛیکٹ، سُہ گوٚو 5 7 7. گوٚو اَکھ گژھِ بوٚڑ. وۄنۍ اگرے ڈِکریٖز آسہِ کَرُن، کَنٹرول تھوٚو دَبٲیتھٕے لیفٹ کِلکہِ ہُنٛد، لانٛگ برٛیکٹ کوٚر بیٚیہِ تہِ پرٛیس، تہٕ گوٚو یہِ یِتھ کٔنۍ. تہٕ یہِ کوٚر اَسہِ یِتھ کٔنۍ. وۄنۍ اگر اَسہِ یَتھ کَلَر آسہِ چینٛج کَرُن، أسۍ کَرو بیٚیہِ تہِ واپَس یہِ سِلٮ۪کٹ. یَتھ کَرو کَنٹرول پٕلَس یی، تیٚلہِ گژھِ سورُے. یا اگرے اَکٕے لاین چھِ کَرٕنۍ پٔٹِکیوٗلَر لاین، تیٚلہِ گوٚو ماوُس تھاوُن لیفٹ کِلِک دَبٲیِتھ. فار ایٚگزامپٕل، مایکروسافٹ وٲڈ یوت چھُ مےٚ کَرُن سِلٮ۪کٹ. اَمہِ پَتہٕ چھُ کَلَر ییٚکیٛاہ چھُ ییٚتٮ۪ن آسان لیٚکھِتھ فونٛٹ کَلَر. اگر بہٕ ییٚتہِ نَس کِلِک کَرٕ، اَتہِ گژھِ رٮ۪ڈ. مےٚ اوس بَدل کانٛہہ ضوٚرَتھ، بَدل کانٛہہ کَلَر. سے فار ایٚگزامپٕل گرٛیٖن. تیٚلہِ کَرو أسۍ ییٚتہِ نَس سِلٮ۪کٹ گرٛیٖن. اَمہِ پَتہٕ وٕچھِو تُہۍ. وۄنۍ اگرے أسۍ یہِ فایل تھاوون سیو، تیٚلہِ کیٛاہ کَرو؟ زٕ طٔریٖقہٕ وَنہٕ بہٕ. اَکھ گوٚو، یَتھ گٔے شاٹ کَٹ کی دَپاوُن کَنٹرول پٕلَس ایٚس.
پتہٕ چھِ اتھ باے ڈِفالٹ آو اتھ ناو اورے ناو مایکروسافٹ وٲڈ. أسۍ ہٮ۪کو چینج کٔرِتھ, کِلِک کرو ییٚتٮ۪ن, أسۍ تھوٚو اتھ ناو فار ایٚگزامپٕل کینٛہہ تہِ, فار ایٚگزامپٕل P1. اگر سیو چھُ کرُن تیٚلہِ کرٕ بہٕ سیو, بہٕ کرٕ نہٕ یِتھ کٔنۍ کینٛہہ, بہٕ کرٕ کینسل وٲڈ. بیاکھ طریٖقہٕ چھُ ییٚتٮ۪ن گژھان فایل مینوس پٮ۪ٹھ, ییٚتہِ چھِ أسۍ تھاوان سیو. اَمہِ پتہٕ چھُ یہِ منٛگان پاتھ, یعنی کہِ لوکیشن مےٚ کتنس چھُ تھاوُن. یہِ ہسا بہٕ تھاوٕ یتھ ناو ییٚتٮ۪ن سِمپٕلی أتھۍ ڈاکمینٹن منٛزٕے, بہٕ دِیو یتھ ناو پریکٹِکل ون سیو. مِثال مانو اَسہِ مۄکلو أزیُک پرٛیکٹِکل کٔرِتھ, وۄنۍ کَرو أسۍ فایل پَنٕنۍ کٕلوز. أسۍ آیہِ بیٚکہِ دۄہ, بیٚکہِ دۄہ وٕچھو أسۍ سٲنۍ فایل چھا موٗجوٗدٕے ییٚتہِ نَسٕے, یۄس اَسہِ فایل بَنایے راتھ. مِثال ییٚتہِ نَس گژھو یَتھ منٛز مایکروسافٹ وٲڈَس منٛز گژھو, ییٚتہِ وٕچھو ییٚکیٛاہ ییٚتہِ نَس پَنُن پرٛیکٹِکل, ییٚکیٛاہ چھُ پرٛیکٹِکل ون. وۄنۍ اگرَے اَتھ بیٚیہِ تہِ کانٛہہ ایڈِٹِنٛگ, کانٛہہ تہِ چینٛج چھِ کَرٕنۍ, أسۍ ہٮ۪کو اَتھ ایڈِٹِنٛگ تہِ آرام سان کٔرِتھ. تھٲیِو نظر, کانٛہہ تہِ چینٛج, فار ایٚگزامپٕل ییٚکیٛاہ چھُ ییٚتہِ نَس ییٚکیٛاہ چھُ پرٛوسیسِنٛگ سافٹ وِیَر, بہٕ کَرٕ یِژٕے ہَن سِلٮ۪کٹ. کۄس چینٛج آسہِ کَرٕنۍ, کَلَر کَرو سا چینٛج, بیٚیہِ کیٛاہ کَرو سا, ییٚکیٛاہ چھُ. تہٕ یہِ گوٚو أزیُک لۄکُٹ مۄکُٹ پرٛیکٹِکل. اُمید چھِ زِ تۄہہِ یِیہِ میون أزیُک ویٖڈیو پَسنٛد. یِیِو تُہۍ تہِ. اللہ تعالیٰ سوال. اَسلامُ علیکُم ورحمتہ اللہ.